السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست حٲران کُن واقعس متعلق کتھ کرن وٲلۍ، یعنی اکھ شاکنگ حٲدثہٕ سپدیو سنگپورہ بارہمولہس منٛز۔ اتھ حٲدثس منٛز کیٛاہ چھُ گوٚمُت، ییٚمِس بٲے سُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ چھِو وٕچھان، أمِس اوس ناو مشتاق بھائی۔ یعنی دوستو، یتھ ویڈیوس منٛز چھِ أسۍ اتھ متعلق کتھ کرن وٲلۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زن ناو چھُ کٲشُر بوے۔ چوٗنٛکہِ تُہۍ ٲسِو وٕچھان آز کل کۭتیٛاہ حٲدثہٕ چھِ سپدان سٲنِس کشمیٖرس منٛز، یعنی اکھ بوے، ییٚمِس بٲے سُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ چھِو وٕچھان، أمِس چھُ اوسمُت ناو مشتاق بھائی۔ یہِ چھُ گُزریومُت اتھ حٲدثس منٛز، یعنی ایز اے اپڈیٹ چھِ یِوان وننہٕ، یہِ چھُ اتی موقعس پٮ۪ٹھ گُزریومُت۔ یہِ چھِ بڑٕ دُکھٕچ کتھ، أمِس خٲطرٕ کٔرۍزیو مغفرتُک دُعا۔ اوترٕ پٮ۪ٹھ کۭتیٛاہ ایکسیڈنٹ سپدے کشمیٖرس منٛز، تۄہہِ آسیو پَیی۔ آز چھِ سٲنِس کشمیٖرس منٛز پرٛٮ۪تھ کُنہِ جایہِ شیٖن پیوٚمُت، یعنی روڈن پٮ۪ٹھ چھِ واریاہ سلپ۔ بہٕ چھُو تۄہہِ میانہِ طرفہٕ یِہوٚے رِکویسٹ، ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ أڑۍ چھِ نیران یِتھے پٲٹھۍ گٲڑۍ ہٮ۪تھ، یِمن نہٕ کٲم تہِ چھِنہٕ آسان کُنہِ جایہِ نیران گٲڑۍ ہٮ۪تھ۔ مہربٲنی کٔرِتھ اگر تۄہہِ باسیو بٕتھِ چھُ روڈ خراب، ضروٗری چھُنہٕ نیرُن کینٛہہ۔ وۄنۍ اگر کٲنٛسہِ کینٛہہ کٲم تہِ آسہِ، پننہِ گٲڑۍ گژھِ توتہِ وارٕ وارٕ چلاوٕنۍ، یعنی ڈرایونگ گژھِ کرٕنۍ سلولی۔ یتھ جایہِ اَسہِ 20 منٹ لگن، أسۍ لگو تتھ تام 25 منٹ، مگر پنٕنۍ گٲڑۍ چلاوو وارٕ وارٕ۔ بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔